ییٚمہِ ساتہٕ یَتھ اَسہِ گرٛافٹو یہِ بَڈ وُڈ آسہِ اَنُن اَمہِ خٲطرٕ یُس اَسہِ نَرسٔریَن منٛز چھِ لٲگمٕتۍ کیٛاہ چھِ وَنان سیٖلِنٛگ نَرسٔری سیٖلِنٛگ یُس اَسہِ پٮ۪نسَل سایزٕ چھُ مارچَس منٛز آمُت لاگنہٕ پَتہٕ چھِ تَمہِ خٲطرٕ وٕنکیٚنَس أسۍ بَڈ وُڈ اَنان مگر بَڈ وُڈ گژھِ کُلہِ پٮ۪ٹھ اَنُن سُہ یُس بَڈ وُڈ تَمہِ پٮ۪ٹھ کَڑُن لایق آسہِ مثلاً ییٚکیٛاہ یہِ چھُ یورٕ چھُ اَختاب یِوان اَمہِ اَختاب سایڈٕ گژھِ مگر یہِ گژھِ نہٕ اَنُن کینٛہہ یَتھ چھِ کٲلۍ کِنۍ ژوٗنٛٹھ یَتھ چھُ مٮ۪وٕ یَتھ گژھِ نہٕ ہیڈ بیک کَرُن کینٛہہ یہِ گژھِ نہٕ نیُن کینٛہہ ییٚمہِ منٛز چھُ اَسہِ سایڈُک درٛامُت ییٚکیٛاہ ییٚکیٛاہ یہِ گژھِ تُلُن مگر گۄڈٕ گژھِ وٕچھُن تُلنہٕ وِزِ یَتھ گژھِ گۄڈٕنٮ۪تھٕے وٕچھُن ییٚکیٛاہ یِتھ کٔنۍ چھُ فُل درٛامُت ییٚکیٛاہ یِتھ کٔنۍ چھُ فُل اَپ درٛامُت ییٚکیٛاہ وٕچھ حظ ییٚکیٛاہ یِتھ کٔنۍ چھُ پھوٚلمُت یہِ گژھِ پٮ۪ٹھٕ پھوٚلمُت آسُن کیٛاہ گژھِ آسُن بیٚیہِ گژھِ یَتھ گژھٕنۍ کٲم بیٚیہِ گژھِ ییٚکیٛاہ یَتھ نَم تَرُن یَتھ گژھِ نَم دیُن ییٚکیٛاہ یَتھ وَتھِ ہا چھِلٕچ نَم تہِ گژھِ ضروٗری وٕچھُن بہٕ چھُس نہ نَمہٕ سۭتۍ وَتھِ ہا کیٛازِ بَڈ وُڈ ژٔٹِتھ گژھِ نہٕ پَتہٕ عام طور چھِ اَنان ییٚکیٛاہ ییٚکیٛاہ یَتھ چھُنہٕ بٕتھِ فُل اَپ درٛامُت کینٛہہ یَتھ چھُ مٮ۪وٕ بَنیومُت ییٚکیٛاہ یہِ گژھِ پَتہٕ ییٚکیٛاہ یہِ اَنٕنۍ یہِ گژھِ اَنُن پَتہٕ گژھِ ییٚکیٛاہ ییٚمہِ طٔریٖقہٕ یَتھ بَڈٕ ہیٚنۍ نہ پانہٕ ہیوٚن پانہٕ ہیوٚن ییٚکیٛاہ ییٚمہِ طٔریٖقہٕ ہیوٚن پانہٕ مگر زیادٕ گژھِ نہٕ بَڈٕ آسُن نٮ۪بَر تہِ درٛامُت کینٛہہ بیٚیہِ گژھان ییٚکیٛاہ یِتھ کٔنۍ گژھِ ہا پَنہٕ بٔرٕک ہیوٚن پَنہٕ بٔرٕک گژھِ اَمہِ موٗجوٗب ہیوٚن کیٛازِ یہِ چھُ روزان ہُتہِ پَتہٕ کیٛاہ چھِ وَنان پَن مگر پَن گژھِ أتھی والُن أتھی گژھِ پَن والُن بیٚیہِ ٹھیٖک مگر یوٚتامَتھ گژھن یِم تُلٕنۍ ییٚتہِ پٮ۪ٹھ گژھِ یَتھ کَٹ کَرُن ییٖژ ژھٕن گژھِ نہٕ تُلٕنۍ کینٛہہ ییٖژ ژھٕن گژھِ ترٛٲیِتھ ژھٕنٕنۍ مگر وٕچھنہٕ وِزِ گژھِ گۄڈٕنٮ۪تھٕے کُلِس وٕچھُن بیٚیہِ گژھن اَنٕنۍ ٹِرٛمِنٛگ منٛز یِم شاخ گژھن تھاوٕنۍ یِتھَے کٔنۍ یِم شاخ چھِ پَگاہ لَگان اَسہِ گرٛافٹ وُڈَس یَتھ منٛز چھِ پَتہٕ ییٚکیٛاہ یُس یہِ پَن چھُنہ یَتھ ییٚکیٛاہ ژوٗنٛٹھۍ چھُ پَن یِم پَن یِم لیٖف چھِ وَسان بۄن یہِ چھُ ڈارمَنسی منٛز گژھان پَتہٕ چھُ یہِ گرٛافٹ وُڈَس اَسہِ لَگان یہِ چھُنہٕ زایہِ گژھان اَسہِ کینٛہہ أسۍ گژھِ نہٕ اِسلیے گژھِ نہٕ ییٚمیُک ہیڈ بیک اَنُن کینٛہہ بیٚیہِ گژھن کُلٮ۪ن منٛز شاخ وٕچھ ییٚکیٛاہ یَتھ منٛز چھُ اَسہِ آمُت یَتھ منٛز چھُ اَسہِ ییٚکیٛاہ یہِ اَکھ یِم چھِ زٕ شاخ یہِ چھُ اَسہِ مارچَس منٛز کوٚرمُت یَتھ پرٛون یا فرؤریَس منٛز پرٛون نِکُن سردی ہِنٛدِس موسمَس منٛز ییٚکیٛاہ یَتھ چھُ اَکھ شاخ ییٚتٮ۪تھ یہِ ہٮ۪کو أسۍ تُلِتھ اَکھ تھاوو أتھی بیٛاکھ چھُس ییٚکیٛاہ اَکھ زٕ تہٕ ترٛےٚ ییٚکیٛاہ چھُ یہِ پھوٚلمُت بٕتھِ یہِ گژھِ ضروٗری وٕچھِنۍ چھا پھوٚلمُت اگر نہٕ یہِ پھوٚلمُت اوس ییٚمیُک پٲٹھۍ ییٚکیٛاہ یَتھ تَرِ نہٕ نَم کینٛہہ یہِ چھُنہ درٛونٛٹھ یہِ گژھان یَتھ تَرِ نہٕ نَم کینٛہہ کیٛازِ ما چھُ نَم تَران بیٚیہِ گژھِ پٔتھۍ کِنۍ وٕچھُن یَتھ چھا نَم وَسان ییٚکیٛاہ وٕچھ سا یَتھ کِتھ کٔنۍ چھِلٕکۍ وۄتھان یہِ تہِ گژھِ خاص طٔریٖقہٕ وٕچھُن ییٚکیٛاہ یِتھ کٔنۍ یہِ چھُ آسان اَسہِ کٔرمٕژ کٲم یہِ چھُ فرؤری کِس رٮ۪تَس منٛز آسان اَسہِ ساٹھ کٔرمٕتۍ ہُتہِ نَرسٔری تَمہِ منٛز چھُ آسان اَسہِ پٮ۪نسَل مویسچَر یُس چھُ آسان سُہ چھُ آسان اَسہِ کوٚڑمُت الگ تَتھ چھُ آسان اَسہِ کوٚرمُت گرٛافٹ وُڈ یُس پٮ۪نسَل تھِکنٮ۪س کَم چھُ آسان سُہ چھُ اَسہِ آسان فیٖلڈَس ووٚمُت تَتھ چھُ آسان اَسہِ بَنومُت سُہ چھُ بَڑٕ خٲطرٕ آسان سُہ چھُ بَڑٕ خٲطرٕ اِسلیے چھُ وٕنکٮ۪نَس أسۍ ییٚکیٛاہ ژوٗنٛٹھٮ۪ن ہِنٛدۍ بَڑٕ یا گِلاسَن یا چیٚرِیَن ہِنٛدۍ یا اٮ۪فرِکاٹٕکۍ بَڑٕ تِم چھِ اَنان بہٕ چھُس ییٚکیٛاہ یِم منٛز ہٮ۪کو أسۍ ییٚکیٛاہ یہِ کٔڑِتھ ییٚکیٛاہ یہِ چھُ پھوٚلمُت یہِ آو نہٕ ییٚکیٛاہ پھوٚلمُت یہِ ہٮ۪کو کٔڑِتھ ہُہ ہٮ۪کو نہٕ ژوٗنٛٹھیُک کٔڑِتھ کینٛہہ ہُتہِ اَتھ چھُ مٮ۪وٕ دان پٮ۪ٹھ یہِ چھُ تھاوُن أتھی اَتھ چھُ تھاوُن بَڑٕ ہٮ۪س کیٛازِ ہُش مُش چھُنہٕ کُلِس مَتُن کینٛہہ بوٗزا ییٚکیٛاہ عام طور چھِ کَران کٲم واریاہ چھِ کَران کٲم یِم چھِ یَتھ تہِ تُلان پایوَن تھوٚد یَتھ تہِ تُلان یَتھ تہِ تُلان آنٛد ہٮ۪تھ مۄکلاوان کُل کیٛازِ یَتھ چھِ پَگاہ پرٛوٗنِنٛگ کَرٕنۍ یَتھ گژھِ پرٛوٗنِنٛگ منٛز روزُن کینٛہہ یُس ییٚکیٛاہ ییٚتٮ۪تھ چھُ ییٚکیٛاہ یہِ شاخ چھُ ییٚتٮ۪تھ یہِ ہٮ۪کو بَڑٕ خٲطرٕ نِتھ یَتھ چھِ ییٚکیٛاہ بٔنۍ کِنۍ ژوٗنٛٹھۍ چھِ ژوٗنٛٹھۍ دار تھوٚو یِتھَے کٔنۍ یِمَن گوٚو واتناوان اَثر کینٛہہ بوٗزا یہِ چھُ آسان خاص بیٚیہِ چھُ آسان بَڈ وُڈ تَمہِ طٔریٖقہٕ تُلُن یَتھ چھُ پَتہٕ آسان یِتھ کٔنٮ۪تھ کَرٕنۍ کیٚمۍ کہِ یہِ تُل نہ یہِ کوٚر اَسہِ صاف یَتھ کٔرۍ اَسہِ پَنہٕ بٔرٕک صاف پَنہٕ بٔرٕک صاف کٔرِتھ چھُ پَتہٕ یَتھ کَرٕنۍ کٲم یہِ چھُ پَتہٕ آسان آبَس منٛز تھاوُن آبَس منٛز تھاوُن اَکھ زانٛچ آب تھاوُن کُنہِ بالٹیٖن منٛز پَتہٕ تھاوُن تٔتھۍ منٛز تَتھ منٛز تھٲیِتھ چھُ پَتہٕ یہِ ژےٚ جانَس خٲطرٕ روزان ٹھیٖک بوٗزا ییٚکیٛاہ وٕچھ سا ییٚکیٛاہ ییٚکیٛاہ یہِ تہِ چھُ پھوٚلمُت وٕچھ سا ییٚکیٛاہ یَتھ تہِ تَرِ نَم تَلہٕ نَمہٕ سۭتۍ گژھِ کُلسٕے پٮ۪ٹھ وٕچھُن کُلسٕے پٮ۪ٹھ وٕچھُن نَمہٕ سۭتۍ اَنٛد ہٮ۪تھ گژھن نہٕ شاخ اَنٕنۍ تُلِتھ کینٛہہ یہِ گژھِ خیال تھاوُن ییٚکیٛاہ ییٚتہِ پٮ۪ٹھ چھِ یَتھ سۄرخی ییٚتہِ پٮ۪ٹھ چھُنہٕ یہِ میچوَر گوٚمُت کینٛہہ بیٚیہِ گژھن وٕچھِنۍ شاخ چھا یِتھ کٔنۍ میچوَر گوٚمُت أنٛدرِم واٹَر شوٗٹ گژھن نہٕ اَنٕنۍ کینٛہہ یَتھ چھا أنٛدرٕ واٹَر شوٗٹ یِم واٹَر شوٗٹ گژھن نیٚبرِم نیٚبرِم سایڈ گژھِ تاپ اَنٛدُک سایڈ یِمَے چھِ آسان اَصٕل ییٚکیٛاہ ترٛوو یہِ کُلۍ یہِ ترٛاوُن أتھی وۄنۍ اَنو أسۍ بیٚیہِ کُلہِ منٛز ییٚکیٛاہ أسۍ پَکو بیٚیِس کُلِس یُس أسۍ بیٚیِس کُلِس پَکان اَتھ وٕچھو اَتھ چھا شاخ آیہِ ییٚکیٛاہ یَتھ چھِ یِم چھِ یَتھ شاخ ییٚکیٛاہ یِمَن چھُ مٮ۪وٕ بَنیومُت یِم ہٮ۪کو نہٕ أسۍ تُلِتھ بٕتھِ وٕنکٮ۪نَس کینٛہہ یہِ چھُ اَسہِ ضوٚرَتھ مگر یہِ چھُ اَسہِ ضوٚرَتھ گرٛافٹہٕ خٲطرٕ یہِ تھاوو فِلحال یَتھ یِم منٛز تُلو نہٕ کِہیٖنۍ ییٚکیٛاہ یِم منٛز ہٮ۪کو أسۍ تُلِتھ ییٚکیٛاہ یِم منٛز ییٚکیٛاہ یَتھ ہٮ۪کو یہِ تُلِتھ اَکھ شاخ ہَنا ہٮ۪کو یہِ تُلِتھ مگر یَتھ منٛز چھُ نیران ییٚکیٛاہ یہِ چھُ ترٛٲیِتھ ژھٕنُن ییٚکیٛاہ یوٚتام چھُ یہِ ژھٕنُن ترٛٲیِتھ یوٚتام چھِ اَتھ بَنیمٕتۍ یَتھ چھِ بَڑٕ تھدِ آمٕتۍ ییٚکیٛاہ یِم ییٚکیٛاہ یِم بَڑٕ تھٔدۍ بَڑٕ لَگان نہٕ کینٛہہ یِم چھِ آسان درٛانٛٹھیمٕتۍ بَڑٕ ییٚکیٛاہ یہِ ہٮ۪کو تُلِتھ ییٚکیٛاہ چھُنہ یہِ ییٚکیٛاہ یِتھ یہِ تہِ چھُ پھوٚلمُت ییٚکیٛاہ یَتھ تہِ وَسہِ ییٚکیٛاہ یَتھ تہِ چھُ وَسان شِلسٕے عام طور پھوٚلمُت تہٕ ہُہ کِتھ کٔنۍ یی اَسہِ تہِ وٕچھِ
neyse ki. Bir şey var polmut ki ya şunu bıçı polmut ki. Bir şey var miyavas konu gomut. Ne gomut? Peki yuşu polmut bıçı. Peki şey zuatan bıçı. Yuşu ya kak bard vurdu kadar tilit. Ya kak onu bard vurdu kadar tilit ki. Yuşu asan koşu gomut. Emşu asan bıçı kormut pol bağın. Peki şey yattı yatsa para gek. Ne pol bağın. Pol goyu ki bağın. Ya kak onu bard vurdu lagit ki. Yip yayit ya yit beyit. Tabii şahsen aslında bana pürük hayal tabii. İşte ki yine sahilde ki emşik asan andar bırma. Ki bırma işte asanı tolun bard vurdu kadar ki. Bu şeyimin kâfsa. Yani şahsen ki yapar ki. Ki emşik asan sor ki emşik asan vuruyor film ay ki emşik. Yem asanı tolun ki yem asan dayız kadın. Yem asan seni tırıyor ki. Yi şahsen tırıyor. Şuna tam tırıyor. İşte ki yem emşik asan kabus tırıyor ki yem akşa. Ki yem asan soğut ki. Yem ha kon tırıyor. Bla, işte ye yutulun diye yapıyorum ya bu da antlekti. Böyle bir şekilde. Yüz şu asmuzun pürük hayal asan tabu. Eğer yine naz diye ki nar seri manyo nasi tel şimdi parvay ki tel gol tulun tayat ağa basmuz tabu şihli. Ta ağa basmuz tabu ki, böyle. Bir şu asan yasmuzun gordne thasan is gordne çeş çeri travan tam parça to isiti Afrikart travan Afrikart parça is piş travan piş as parça badam travan badam şu thoda pati pan travan ay mucuk تتھ چھ نیران پن برگ بوزھا ہردے اس لیے تب سہ پتھ پہ تر ام پتہ ٹانگ تو چونٹ تر مکلا مگر بڑ ون ان طریقہ یہ بوزھا